ؤنِو وۄنۍ، ییٚلہِ وۄنۍ اِنسان زیادٕ ٹایم بازرس منٛزٕے کرِ، یہِ چھا مُمکِن سُہ روزِ صاف؟ ضروٗر کینٛہہ نتہٕ کینٛہہ غلطی گژھٮ۪س، کٲنٛسہِ کُن نظر پیٚیَس، کینٛہہ نتہٕ کینٛہہ اَپُزُے وَنہِ، لیٚکھ لیٚکھٕے کَرِ، کیٛاہ پتہ بازرس منٛز کۭتیٛاہ گۄناہ چھِ گژھان، بازرس منٛز کۭژاہ غلطی چھِ گژھان، بازرس منٛز کۭژاہ بے حیٲیی آسان، بازرس منٛز کۭژاہ نافرمٲنی آسان، بازرس منٛز کۭتیٛاہ آسان، کیٛاہ کیٛاہ گۄناہ وۄپدیومُت بازرن منٛز۔ مگر بازر چھِ جایو منٛز بدتریٖن جاے۔ وۄنۍ پیوٚوُے ژےٚ یاد بہٕ کوٚت ووتُس، مگر مےٚ گٔے غلطی، ییٚتہِ بچووُس نہٕ بہٕ کینٛہہ۔ وۄنۍ چھُے ژےٚ ڈایریکٹ اورٕ واپس یُن، دُبارٕ گٔژھٕم نہٕ وۄنۍ یہِ غلطی گژھٕنۍ کینٛہہ، دُبارٕ گوٚژھُم نہٕ وۄنۍ یہِ داغ لگُن کینٛہہ۔ یہِ داغ صاف کرنہٕ خٲطرٕ، یہِ داغ نہناونہٕ خٲطرٕ، مگر یہِ داغ لوٚگ سیاہ داغ، یہِ لوٚگ کرٛہُن داغ۔ اگر وۄنۍ ژےٚ آنن فانن یاد پیوٚوُے، مےٚ لوٚگ یہِ داغ، وُنہِ چھُ یہِ سٲدر وارٕے تی وۄتھِ، مگر ہو سکتا ژےٚ روٗدُے نہٕ یاد کینٛہہ، مےٚ لوٚگ داغ۔ دۄہ دۄہ گوٚو، ژٕ ووتُکھ بیٚیہِ تٔتھۍ جایہِ، ژٕ چھُکھ نہٕ یہِ جایی کران ایوایڈ، ژٕ چھُکھ نہٕ یہِ جایی کران۔ اللہ اکبر، یہِ جاے ترٛٲوٕتھ نہٕ ژےٚ کینٛہہ، ژٕ بنیوکھ امہِ جایہِ ہُنٛد عٲدی۔ ژٕ وٕچھ وۄنۍ پنٕنۍ حالت، ژٕ کوٚت ووتُکھ؟ وَن پانس، بہٕ کوٚت ووتُس؟ ژٕ ترٛاو پانس کُن نظر، بہٕ کوٚت ووتُس؟ مگر وۄنۍ چھُے میانہِ بُزرگا، میانہِ ٹاٹھہِ جوانہٕ، أتھۍ منٛز چھے خۄش قسمتی، أتھۍ منٛز چھے سعادت مندی۔ تُہۍ چھِوا مےٚ کُن؟ أتھۍ منٛز چھُے رٕژر، أتھۍ منٛز چھے بلٲیی۔ یہِ چھُ وۄنۍ سٲدر وارٕے داغ۔ کیٛاہ چھُ؟ کیازِ ژےٚ آوُے وننہٕ ژٕ یہِ امہِ جایہِ واپس۔ مومنس پزِ نہٕ یہِ جاے ژھانڈٕنۍ کینٛہہ، مومنس پزِ نہٕ اتھ جایہِ ٹھہرُن کینٛہہ، مومنس پزِ نہٕ اتھ جایہِ بِہُن کینٛہہ۔ اوے دِژ ہجرتو منٛز رٕژ ہجرت قرار جناب نبی کریمن۔ ہجرت، ہجرت، ہجرت۔ مےٚ کُن چھِوا؟ کیٛاہ؟ ہجرت۔ بیٚیہِ ؤنِو۔ اللہ، یہِ گژھِ گۄڈٕ ترُن فِکرِ۔ گوٚو اَکہِ جایہِ منٛز مُنتقل گژھُن بیٚیِس جایہِ۔ یہِ اوس اوٚتامَتھ بسان گامَس منٛز، وۄنۍ گوٚو یہِ مُنتقل بازرَس منٛز۔ أمۍ چھِ ییٚتہِ پٮ۪ٹھ کٔرمٕژ اوٚت ہجرت۔ اور یِمو صحابو وۄنۍ مکہٕ پٮ۪ٹھ ہجرت کٔر، کوٚت کٔرٕکھ؟ مدیٖنس کُن۔ اللہ اکبر۔ مگر افضل ہجرت کتھ ووٚن رحمتٕکۍ نبیَن؟ فرمووُکھ، رٕژ ہجرت چھو، بہتریٖن ہجرت چھو۔ اگر واقعی ترِ اُمت کٮ۪ن جوانن فِکرِ، واللہ، اگر اُمت چٮ۪ن ماجن بیٚنٮ۪ن فِکرِ ترِ، رٕژ ہجرت کتھ ووٚنُکھ، افضل اعلیٰ ہجرت کتھ ووٚن حضوٗرو؟ فرمووُکھ، بہتریٖن ہجرت چھِ سۄے یُس تمہِ جایہِ پنٕنۍ قدم تُلہِ تیز تیز۔ یُس پنٕنۍ قدم تمہِ جایہِ تیز تیز تُلہِ، تمہِ جایہِ نِش بچہِ، تتھ جایہِ ٹھہرِ نہٕ کینٛہہ ییٚتٮ۪ن نافرمٲنی آسہِ، ییٚتٮ۪ن گۄناہ آسن، ییٚتٮ۪ن گۄناہن ہٕنٛدۍ انبار آسن، ییٚتٮ۪ن غلطی آسن۔ یہِ چھے پتہ، اگر بہٕ اتٮ۪ن ٹھہریوس، اتٮ۪ن چھُ نامُمکِن مےٚ کیٛاہ لگہِ نہٕ داغ۔ اتٮ۪ن چھُے وۄنۍ ژےٚ ژلُن، واللہ، اللہ اکبر۔ اتھ ہجرتس کوتاہ اجر میلی ژےٚ، واللہ۔ یہِ چھے بہتریٖن ہجرت۔ اوٚتتھن ووتُکھ، مگر اتتھن پیوٚوُے یاد، ییٚتتھن کیازِ ٹھٔہر، ییٚتتھن چھُنہٕ گۄناہ ورٲے کِہیٖنۍ، ییٚتتھن چھُنہٕ غلطیو ورٲے کِہیٖنۍ، ییٚتتھن چھُ رۄب سٕنٛدۍ ناراضگی ورٲے کِہیٖنۍ، ییٚتتھن گژھٮ۪م خۄدا تہِ ناراض، ییٚتتھن گژھٮ۪م مصطفیٰ تہِ ناراض۔ بہتر چھُنا ییٚتتھن پک تیز تیزٕے۔ أتھۍ ییٚلہِ وۄنۍ ژےٚ یہِ جاے ترٛٲوٕتھ تہٕ ہجرت کٔرٕتھ، اتتھن ژوٚلُکھ، أتھۍ ووٚن اتھ ہجرتس رحمتٕکۍ نبیَن، یہِ چھِ ہجرتو منٛز بہتریٖن ہجرت۔ اوے گژھِ ژلُن تتھس، اوے گژھِ نہٕ ٹھہرُن تتھس، اوے گژھِ نہٕ قدم ٹھہراوُن تتھس۔ یہِ چھُ مومنس فٲیدٕ۔ کوٗشِش کہِ یِم کلام سمجھِنۍ، یِم چھِ واریاہ زیادٕ قۭمتی کلام۔ أکِس خاص کتھِ پٮ۪ٹھ کرٕ بہٕ زیادٕ پہمتھ تۄہہِ تاکید، یُس مےٚ پننہِ موضوعُک عنوان بنوو۔ یہِ کتھ گژھِ تۄہہِ پٔزۍ پٲٹھۍ فکرِ ترٕنۍ، یہِ کتھ گژھِ تۄہہِ پٔزۍ پٲٹھۍ سمجھ یِنۍ۔ مۄختصر وقت چھُ، مےٚ چھُ بارہمولہ واتُن۔ تہٕ لہذا بہٕ ہٮ۪کہٕ نہٕ کانٛہہ طویل گفتگو تۄہہِ برونٛٹھ کنہِ کٔرِتھ کینٛہہ، تہٕ بہرحال بہٕ یِمہٕ براہ راست پننِسٕے تتھ موضوعس کُن۔ بس گوٚبُر، حال تھٲیِو تُہۍ یہِ۔ یِم چھِ اہم زٕ چیٖز، یِمن دۄن چیٖزن کُن چھُ تۄہہِ خاص دھیان دیُن۔ بجا بہتر اگر یِم دۄشوے چیٖز تۄہہِ سمجھ آیہِ، تہٕ تُہۍ کٔرِو حد سے زیادٕ کوٗشش کہِ یِم زٕ چیٖز سمجھِو تُہۍ۔ اور یِم لگن تۄہہِ ہر وِزِ بکار، ہر لمحہ لگن تۄہہِ یِم بکار۔ اور بیٚیہِ چھِ یِم واریاہ زیادٕ اہم ضرورت أکِس مومنس، أکِس کلمہٕ گوس، أکِس مسلمانس۔ اللہ رب العزت چھُ اتٮ۪ن خطاب کران مومنن۔ اور ییٚلہِ مومنن خطاب آسہِ، مومن گژھِ سورُے یک طرف تراوُن، تتھ کتھِ کُن خاص دھیان دیُن، ییٚمِس فرمان چھُ فرمانِ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ اولن یہِ کتھ سمجھاونہٕ برونٛٹھ کرٕ بہٕ بیان۔ علماء چھِ حاضر، یِمن دفتر۔ اکھ دروازٕ چھُ سُہ، یُس دروازٕ نہ چھُ رٲژن منٛز بنٛد گژھان تہٕ نہ چھُ دۄہس منٛز بنٛد گژھان۔ اور یہِ دروازٕ چھُ اوپن، یہِ دروازٕ چھُ یَلہٕ۔ ییٚلہِ أسۍ تھوڑا بہت ذہن کرو بیدار، دفترس منٛز اژو تہٕ اَسہِ چھُ دروازٕ کِنی اژُن، چھُنہ؟ یہِ کُن تھاوو توجہ بس۔ یِمن ہیوٚت مےٚ پنُن وقت، مگر مۄختصر وقت ہیوٚت مےٚ یِمن۔ أسۍ گرس منٛز اژو تہٕ اَسہِ چھُ دروازٕ کِنی اژُن۔ اور یوٚت أسۍ گژھو، أسۍ اژو نہٕ دارِ کِنۍ کینٛہہ، بلکہِ اَسہِ چھُ دروازٕ کِنی اژُن۔ چونکہ ییٚمہِ دروازٕچ ذکر چھِ احادیثن اندر، مسلمان گژھِ اولن گۄڈٕ یہِ سمجھُن۔ اسہِ لگہِ واریاہ زیادٕ کال یہِ سمجھنس سُہ کُس دروازٕ چھُ، مگر دروازٕ چھُ۔ اور تُہۍ کٔرِو یِہے نیت کہِ أسۍ اگر ییٚتھٮ۪ن بیٖٹھۍ، اسہِ گژھِ کُنہِ کلامٕچ زان گژھٕنۍ۔ تۄہہِ خرچووٕ، اللہ تعالیٰ تھٲیوٕ یہِ، امیُک اجر دیٖوٕ اللہ تعالیٰ۔ مگر یہِ دروازٕ چھُنہٕ عام دروازٕ کینٛہہ۔ عام دروازٕ چھِ بنٛد تہِ گژھان۔ یِم دروازٕ أسۍ وٕچھوکھ، تِم دروازٕ چھِ وقتہٕ وقتہٕ بنٛد تہِ گژھان، چھِنہ؟ اور یہِ دروازٕ، ییٚمہِ دروازٕچ اَسہِ خبر دِژ رسول اکرم صلی اللہ تعالیٰ علیہ وسلمو، فرمووُکھ، یہِ دروازٕ چھُ اوپُن۔ کیٛاہ چھُ؟ یہِ چھُ اوپُن۔ اور امہِ دروازٕ مٔنٛزۍ چھُ اژُن۔ ییٚلہِ انسان اندر اژِ، اندر کوٚت واتہِ؟ یہِ کُس دروازٕ چھُ، ییٚمہِ دروازٕ أمِس اژُن چھُ، مگر الاوُڈ کٔمِس چھُ؟ مےٚ کُن چھُوا؟ امہِ دروازٕ الاوُڈ کٔمِس چھُ اندر اژُن؟ توجہ۔ یہِ دروازٕ کٕہٕنٛدِ خٲطرٕ چھُ یَلہٕ؟ چونکہ یہِ گژھِ تۄہہِ یہِ کتھ فکرِ ترٕنۍ۔ فرماوان، اتھ دروازس چھُ ناو باب التوبہ۔ بس، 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 بس۔ اتھ دروازس چھُ ناو باب التوبہ۔ ٹھیک چھا؟ اور یہِ چھُ توبُک دروازٕ۔ اکھ جوان تہِ ہیٚکہِ امہِ دروازٕ اندر أژِتھ۔ اکھ سٲنۍ رفیق تہٕ شفیق موج بیٚنہِ تہِ ہیٚکہِ امہِ دروازٕ اندر أژِتھ۔ اکھ بزرگ تہِ ہیٚکہِ امہِ دروازٕ اندر أژِتھ۔ اور ییٚمہِ وقتہٕ أمِس خۄش گژھِ، تمہِ وقتہٕ أژِن یہِ۔ مگر اکھ دۄہ واتہِ، ییٚمہِ دۄہ یہِ دروازٕ کلوز گژھِ، ییٚمہِ دۄہ یہِ دروازٕ بند گژھِ۔ انسان کرِ ہے پتہٕ کوٗشش بہٕ اژٕ، مگر دروازٕ آسہِ نہٕ پتہٕ یَلہٕ کینٛہہ۔ دروازٕ چھُ وٕنکیٚس یَلہٕ۔ ژےٚ چھُے سۄنہری موقعہٕ، اگر ژٕ وٕنکیٚنس دروازٕ اندر دٲخل گژھکھ۔ چھُنہٕ؟ اور یہِ ہیٚکہِ نہٕ پتہٕ اکھ انسان مٔرِتھ تمہِ دروازٕ اندر أژِتھ کینٛہہ۔ یہِ چھُ أمِس حیٲتی منٛزٕے دروازٕ اندر اژُن۔ اور اندر ییٚلہِ یہِ اژِ، أمۍ سٕنٛز حالت کیٛاہ آسہِ؟ یہِ کتھ حالتس منٛز اژِ؟ یہِ کیٛاہ ہٮ۪تھ اژِ؟ سمجھان چھِو؟ اور واقعی امت مسلمہ گژھِ سمجھِنۍ۔ اول کرٕ بہٕ ییٚتھن یہِ کتھ، امت مسلمہ گژھِ گۄڈٕ تیار گژھٕنۍ امہِ دروازٕ اژنہٕ خٲطرٕ۔ اور یِم امہِ دروازٕ اندر ژایہِ، یِمو اتھ دروازس اندر قدم تروو، تِم گٔے کامیاب۔ چھنہٕ؟ یعنی اندر اژن وٲلۍ سٕے چھِ نصیٖبس کامیٲبی۔ اندر اژن وولُے چھُ کامیاب۔ تفصیٖلن ہٮ۪کہٕ نہٕ بہٕ تۄہہِ برونٛٹھ کنہِ گفتگو کٔرِتھ کینٛہہ، ژھوٚٹ تہٕ موٚٹ چھُس بہٕ بیان کران۔ اور یِم چھِ سعادت مند، یِم اندر ژایہِ، مگر کتھ حالتس منٛز ژایہِ، أسۍ چھِنہٕ یہِ سمجھان کینٛہہ۔ اسہِ چھُنہٕ یہِ فکرِ تران کینٛہہ۔ مگر یِمن چھُ اژُن۔ اژن وولُے چھُ کامیاب۔ اژن وولُے چھُ نیک بخت۔ اژن وولُے چھُ سعادت مند۔ اور کیٛاہ ہٮ۪تھ چھُ یِمن اندر اژُن؟ مےٚ کُن چھِوا؟ گوٚبُر یُکنُے، گوٚبُر یُکُن، گوٚبُر یُکُن۔ چونکہ اتتھن چھُ خطاب مومنن۔ توجہ مےٚ کُن بس۔ اتتھن چھُ خطاب مومنن، یا ایھا الذین آمنو۔ اول چھُ اسہِ ایمان گۄڈٕنیتھ اوٚنمُت اللہ تعالیٰ سٕنٛدِس وحدانیتس۔ اور امہِ پتہٕ ییٚلہِ اسہِ ایمان اوٚن، اسہِ اوٚن حضوٗرن ہٕنٛدِس ذاتِ مقدسس۔ واقعی اتھ ماننس منٛز چھُنہٕ اسہِ کٕہٕنۍ تہِ تردد۔ یِہنٛدِ ذاتِ مقدس ماننس منٛز چھُنہٕ اسہِ کٕہٕنۍ تہِ شک۔ کانٛہہ نہٕ۔ اور مبارک چھُ تِمن یِمو ایمان اوٚن۔ تِمن چھُ مبارک، تِم چھِ قابلِ مبارک۔ اور امہِ پتہٕ چھُ رب العالمین یِمنٕے مومنن خطاب کران، یا ایھا الذین آمنوا توبوا۔ یہِ توبوا، یعنی مومن کٔرِن رجوع، مومن پھیرِن واپس۔ یہِ چھُ مومننٕے ہوت۔ اور فٲیدٕ تہِ چھُ مومنسٕے ییٚلہِ مومن واپس یی۔ ٹھیک چھا؟ ییٚلہِ مومن واپس یی۔ زٕ وندو کتھ کٔرِو، ییٚلہِ مومن، اور مومنسٕے چھُ رجوع کرنس منٛزٕے فٲیدٕ۔ مومنسٕے چھُ واپس یِنس منٛزٕے بلٲیی۔ مومنسٕے چھُ واپس یِنس منٛز خٲر۔ مگر مومن، اور مومنسٕے چھُ دروازٕ یلہٕ۔ مومن ییٚمہِ وِزِ تیار گژھِ، یہِ یِیِن واپس۔ مگر ییٚلہِ یہِ واپس آو، ٹھیک چھا؟ یہِ کُن گوٚبُر؟ ییٚلہِ یہِ، مگر أمِس چھُ گۄڈٕنیتھٕے یہِ ارادٕ کرُن، قصد کرُن پوٗرٕ، پنُن پان تیار کرُن، بہٕ تہِ آس واپس۔ اور اکھ گوٚو، ژٕ گوکھ مسجد پاکس منٛز، ژےٚ چھُے واپس واتُن بیٚیہِ گرٕ۔ ژٕ گوکھ دفتر، ژےٚ چھُے بیٚیہِ یُن واپس پنُن گرٕ۔ ژٕ گوکھ زٔمیٖنس پٮ۪ٹھ، ژےٚ چھُے بیٚیہِ یُن واپس۔ گوٚو، یہِ چھُ اتہِ پٮ۪ٹھ بیٚیہِ واپس یِوان۔ مگر تتھ تہٕ یتھ چھِ فرق۔ یہِ واپس یُن چھُنہٕ آسان کینٛہہ۔ أمِس ییٚلہِ تگہِ واپس یُن، أمِس چھُ أتھۍ منٛز خٲر۔ أتھۍ واپس یِنس منٛزٕے چھِ أمِس بلٲیی۔ أتھۍ واپس یِنس منٛزٕے چھِ أمِس کامیٲبی۔ اوے یِم آیہِ، تِمو لٔب کامیٲبی۔ یہِ چھُ اَسہِ وعدے الہی اورے، یہِ چھُ اَسہِ فرمانِ الہی اورے۔ ییٚلہِ أسۍ کامیٲبی ہُنٛد بیان قرآنِ پاکس منٛز پرو، تِم چھِ واریاہ آیتِ بینات، یِمن اندر اللہ رب العزت چھُ کامیٲبی ہُنٛد بیان کران۔ اور اکھ چھِ تِمن منٛز یہِ اکھ آیت تہِ، یہِ واپس یِوان وول، رجوع کرن وول، یِم آیہِ، تِمو میلے کامیٲبی، تِم گٔے کامیاب۔ مگر یہِ کتہِ پٮ۪ٹھ چھُ أمِس واپس یُن؟ یہِ چھا دفتر؟ یہِ چھا گرٕ؟ یہِ چھا بازر؟ یہِ کۄس جاے چھِ ییٚتہِ پٮ۪ٹھ أمِس واپس یُن؟ حالانکہ یہِ پھِرِ پنٕنۍ قدم بیٚیہِ واپس، أمِس چھُ یُن۔ أمِس چھُ یُن، مگر یُن کتہِ پٮ۪ٹھ چھُس؟ اللہ، یہِ جاے کۄس چھِ؟ اول چھُ گۄڈٕ اَسہِ تھوڑا بہت دھیان دیُن، انڈرسٹینڈ یہِ لفظ کرُن، یہِ کۄس جاے چھِ، ییٚمہِ جایہِ پٮ۪ٹھ أمِس واپس چھُ یُن۔ کیازِ أمِس چھُ یُن، یُن چھُس نا، أمِس چھُ، تھٲیِو دھیان۔ اگر یِژٕے ہن تۄہہِ فِکرِ ترِ، أمِس کمہِ جایہِ پٮ۪ٹھ چھُ واپس یُن۔ اور ییٚلہِ یہِ واپس آو، یتھ جایہِ یہِ ووتمُت اوس، اللہ، یتھ جایہِ یہِ ووتمُت اوس، أمِس اوس اتتھن نۄقصان، أمِس پیوٚو یاد، یہِ چھَنہٕ میانہِ خٲطرٕ موزوٗن جاے کینٛہہ۔ أمِس پیوٚو یاد، ییٚتتھن میلہِ نہٕ مےٚ گۄناہ ورٲے کِہیٖنۍ۔ أمِس پیوٚو یاد، بہٕ ووتُس یتھ جایہِ، مگر ییٚتتھن چھُ مےٚ حٲکمن ہُنٛد حٲکِم تہِ ناراض، ییٚتتھن چھُ مےٚ سرورِ کائنات تہِ ناراض۔ چھُنا بہتر اگر بہٕ ییٚمہِ جایہِ واپس پھیرٕ؟ اگر بہٕ ییٚمہِ جایہِ قدم پھِرٕ واپس، گوٚو واپس یِنس منٛزٕے چھُ أمِس تیٚلہِ خۄدا تہِ رٲضۍ، نبی تہِ رٲضۍ۔ خۄدا تہِ رٲضۍ۔ أمِس گژھِ گۄڈٕنیتھٕے یہِ بِچارس فِکرِ ترُن، بہٕ کوٚت واژاس، بہٕ کتھ سٹاپس پٮ۪ٹھ واژاس، بہٕ کتھ جایہِ واژاس۔ یہِ ٲس نہٕ میانہِ خٲطرٕ رٕژ جاے کینٛہہ، یہِ ٲس نہٕ میانہِ خٲطرٕ بہتریٖن جاے کینٛہہ۔ اگر وۄنۍ ژٕ گوکھ، ژٕ پھیر امہِ جایہِ واپس۔ ہو سکتا یُتھُے ژٕ اوٚتتھن ووتُکھ، کیٛاہ پتہ ژےٚ ما گژھی کینٛہہ غلطی، ژٕ ووتُکھ اوٚتتھس۔ بڑٕ عٲیُل مسلہٕ چھُ، سٮ۪ٹھاہ عٲیُل مسلہٕ۔ کیٛاہ پتہ تریا قومس فِکرِ کِنہٕ نہٕ، قوم سمجھا کِنہٕ نہٕ۔ امہِ جایہِ یُتھُے ژٕ واپس یِکھ، مگر یُن ییٚلہِ وۄنۍ ژٕ آکھ، توبوا الی اللہ۔ ہُشار چھِو؟ توبوا الی اللہ۔ ژٕ واژاکھ اوٚتتھن، اتتھن گٔیی وۄنۍ ژےٚ غلطی۔ حالانکہ ژےٚ اوسُے نہٕ اوٚتتھن گژھُن، یہِ ٲس نہٕ چانہِ خٲطرٕ رٕژ جاے، یہِ ٲس نہٕ چانہِ خٲطرٕ شوٗبہِ دار جاے، یہِ ٲس نہٕ چانہِ خٲطرٕ موزوٗن جاے، یہِ ٲس نہٕ چانہِ خٲطرٕ بہتریٖن جاے۔ اوٚتتھن گٔژھِتھ گوٚوُے ژےٚ خۄدا تہِ ناراض، نبی تہِ ناراض صلی اللہ علیہ وسلم۔ مگر ژٕ یہِ واپس۔ وۄنۍ ییٚلہِ ژٕ گوکھ، وۄنۍ کر ژٕ پانس کُن نظر۔ تُہۍ چھِوا مےٚ کُن؟ وۄنۍ کر ژٕ، ژےٚ ما لاریووُے کینٛہہ اتہِ تھس؟ ژےٚ ما لاریووُے کینٛہہ؟ یہِ چھُ نامُمکِن۔ ژےٚ لاری نہٕ کینٛہہ، ژےٚ آسی کینٛہہ نتہٕ کینٛہہ لاریومُت۔ غلطی گٔے۔ مگر وۄنۍ ییٚلہِ ژٕ اوٚتتھن ووتُکھ، ژےٚ پیوٚوُے یاد، ژٕ پھیوٗرُکھ واپس۔ ژٕ پھیوٗرُکھ واپس میانہِ حٲج صٲبا، ژٕ پھیوٗرُکھ واپس میانہِ جوانا۔ اوے چھِ یتھ دورس اندر، یتھ زمانس منٛز تِم جایہِ، یِمن جاین نِش وٲتِتھ اکھ انسان چھُنہٕ یہِ سونٛچان کینٛہہ، آیا مومنس چھا یہِ جاے رٕژ؟ مومنہٕ سٕنٛدِ خٲطرٕ چھا یہِ جاے رٕژ؟ اوے دِژٕکھ جایو منٛز اکھ جاے سۄ یۄس زن بدتریٖن دِژٕکھ قرار، بدتریٖن۔ نتہٕ چھِ جایہِ سارے، مگر جایو منٛز دِژٕکھ اکھ بڑٕ خطرناک ڈینجرس جاے قرار۔ سۄ کیٛاہ دِژٕکھ قرار؟ دوٚپُکھ تِم گٔے بازر۔ مٔکٕر جاے چھِ جایو منٛز، تِم چھِ بازر۔ بدتریٖن جاے چھِ جایو منٛز، مگر تِم چھِ بازر۔ اور بہتریٖن جاے چھِ جایو منٛز، سُہ گوٚو خانہ خۄدا۔ بہتریٖن تہٕ اعلیٰ رٕژ جاے چھِ جایو منٛز، مگر سۄ گٔے مسجد پاک۔ ؤنِو وۄنۍ، ییٚلہِ وۄنۍ اِنسان زیادٕ ٹایم بازرس منٛزٕے کرِ، یہِ چھا مُمکِن سُہ روزِ صاف؟ ضروٗر کینٛہہ نتہٕ کینٛہہ غلطی گژھٮ۪س، کٲنٛسہِ کُن نظر پیٚیَس۔ کینٛہہ نتہٕ کینٛہہ اَپُزُے وَنہِ، لیکھ لیکھٕے کَرِ، کیٛاہ پتہ بازرَس منٛز کۭتیٛاہ گۄناہ چھِ گژھان، بازرَس منٛز کۭژاہ غلطی چھِ گژھان، بازرَس منٛز کۭژاہ بے حیٲیی آسان، بازرَس منٛز کۭژاہ نافرمٲنی آسان، بازرَس منٛز کۭتیٛاہ آسان، کیٛاہ کیٛاہ گۄناہ وۄپدیومُت بازرَن منٛز۔ مگر بازر چھِ جایو منٛز بدتریٖن جاے۔ وۄنۍ پیوٚوُے ژےٚ یاد بہٕ کوٚت ووتُس، مگر مےٚ گٔے غلطی، ییٚتہِ بچووُس نہٕ بہٕ کینٛہہ۔ وۄنۍ چھُے ژےٚ ڈائریکٹ اورٕ واپس یُن، دُبارٕ گٔژھٕم نہٕ وۄنۍ یہِ غلطی گژھٕنۍ کینٛہہ، دُبارٕ گوٚژھُم نہٕ وۄنۍ یہِ داغ لگُن کینٛہہ۔ یہِ داغ صاف کرنہٕ خٲطرٕ، یہِ داغ نہناونہٕ خٲطرٕ، مگر یہِ داغ لوٚگ سیاہ داغ، یہِ لوٚگ کرٛہُن داغ۔ اگر وۄنۍ ژےٚ آنن فانن یاد پیوٚوُے، مےٚ لوٚگ یہِ داغ، وۄنۍ چھُ یہِ سٲدر وارٕے تی وۄتھِ، مگر ہو سکتا ژےٚ روٗدُے نہٕ یاد کینٛہہ، مےٚ لوٚگ داغ۔ دۄہ دۄہ گوٚو، ژٕ ووتُکھ بیٚیہِ تٔتھۍ جایہِ، ژٕ چھُکھ نہٕ یہِ جایی کران ایوایڈ، ژٕ چھُکھ نہٕ یہِ جایی کران۔ اللہ اکبر، یہِ جاے ترٛٲوٕتھ نہٕ ژےٚ کینٛہہ، ژٕ بنیوکھ امہِ جایہِ ہُنٛد عٲدی۔ ژٕ وٕچھ وۄنۍ پنٕنۍ حالت، ژٕ کوٚت ووتُکھ؟ وَن پانس، بہٕ کوٚت ووتُس؟ ژٕ ترٛاو پانس کُن نظر، بہٕ کوٚت ووتُس؟ مگر وۄنۍ چھُے میانہِ بُزرگا، میانہِ ٹاٹھہِ جوانہ، أتھۍ منٛز چھے خۄش قسمتی، أتھۍ منٛز چھے سعادت مندی۔ تُہۍ چھِوا مےٚ کُن؟ أتھۍ منٛز چھُے رٕژر، أتھۍ منٛز چھے بلٲیی۔ یہِ چھُ وۄنۍ سٲدر وارٕے داغ۔ کیٛاہ چھُ؟ کیازِ ژےٚ آوُے وننہٕ ژٕ یہِ امہِ جایہِ واپس۔ مومنس پزِ نہٕ یہِ جاے ژھانڈٕنۍ کینٛہہ، مومنس پزِ نہٕ اتھ جایہِ ٹھہرُن کینٛہہ، مومنس پزِ نہٕ اتھ جایہِ بِہُن کینٛہہ۔ اوے دِژ ہجرتو منٛز رٕژ ہجرت قرار جناب نبی کریمن۔ ہجرت، ہجرت، ہجرت۔ مےٚ کُن چھِوا؟ کیٛاہ؟ ہجرت۔ بیٚیہِ ؤنِو۔ اللہ، یہِ گژھِ گۄڈٕ ترُن فِکرِ۔ گوٚو اَکہِ جایہِ منٛز مُنتقل گژھُن بیٚیِس جایہِ۔ یہِ اوس اوٚتامَتھ بسان گامَس منٛز، وۄنۍ گوٚو یہِ مُنتقل بازرَس منٛز۔ أمۍ چھِ ییٚتہِ پٮ۪ٹھ کٔرمٕژ اوٚت ہجرت۔ اور یِمو صحابو وۄنۍ مکہٕ پٮ۪ٹھ ہجرت کٔر، کوٚت کٔرٕکھ؟ مدیٖنس کُن۔ اللہ اکبر۔ مگر افضل ہجرت کتھ ووٚن رحمتٕکۍ نبیَن؟ فرمووُکھ، رٕژ ہجرت چھو، بہتریٖن ہجرت چھو۔ اگر واقعی ترِ اُمت کٮ۪ن جوانن فِکرِ، واللہ، اگر اُمت چٮ۪ن ماجن بیٚنٮ۪ن فِکرِ ترِ، رٕژ ہجرت کتھ ووٚنُکھ، افضل اعلیٰ ہجرت کتھ ووٚن حضورو؟ فرمووُکھ، بہتریٖن ہجرت چھِ سۄے یُس تمہِ جایہِ پنٕنۍ قدم تُلہِ تیز تیز۔ یُس پنٕنۍ قدم تمہِ جایہِ تیز تیز تُلہِ، تمہِ جایہِ نِش بچہِ، تتھ جایہِ ٹھہرِ نہٕ کینٛہہ ییٚتٮ۪ن نافرمٲنی آسہِ، ییٚتٮ۪ن گۄناہ آسن، ییٚتٮ۪ن گۄناہن ہٕنٛدۍ انبار آسن، ییٚتٮ۪ن غلطی آسن۔ یہِ چھے پتہ، اگر بہٕ اتٮ۪ن ٹھہریوس، اتٮ۪ن چھُ نامُمکِن مےٚ کیٛاہ لگہِ نہٕ داغ۔ اتٮ۪ن چھُے وۄنۍ ژےٚ ژلُن، واللہ، اللہ اکبر۔ اتھ ہجرتس کوتاہ اجر میلی ژےٚ، واللہ۔ یہِ چھے بہتریٖن ہجرت۔ اوٚتتھن ووتُکھ، مگر اتتھن پیوٚوُے یاد، ییٚتتھن کیازِ ٹھٔہر، ییٚتتھن چھُنہٕ گۄناہ ورٲے کِہیٖنۍ، ییٚتتھن چھُنہٕ غلطیو ورٲے کِہیٖنۍ، ییٚتتھن چھُ رۄب سٕنٛدۍ ناراضگی ورٲے کِہیٖنۍ، ییٚتتھن گژھٮ۪م خۄدا تہِ ناراض، ییٚتتھن گژھٮ۪م مصطفیٰ تہِ ناراض۔ بہتر چھُنا ییٚتتھن پک تیز تیزٕے۔ أتھۍ ییٚلہِ وۄنۍ ژےٚ یہِ جاے ترٛٲوٕتھ تہٕ ہجرت کٔرٕتھ، اتتھن ژوٚلُکھ، أتھۍ ووٚن اتھ ہجرتس رحمتٕکۍ نبیَن، یہِ چھِ ہجرتو منٛز بہتریٖن ہجرت۔ اوے گژھِ ژلُن تتھس، اوے گژھِ نہٕ ٹھہرُن تتھس، اوے گژھِ نہٕ قدم ٹھہراوُن تتھس۔ یہِ چھُ مومنس فٲیدٕ۔ مومنہٕ سُنٛد وجوٗد بچہِ۔ مومنہٕ سٕنٛدِس وجوٗدس لگہِ نہٕ داغ کینٛہہ۔ اور یتھ دورس منٛز ییٚلہِ أسۍ نظر ترٛاوو، وٕنکیٚنس چھِ أسۍ اکثر تِمے نظرِ گژھان، تِم جایہِ، یِمن جاین مُسلمان چھُ پنُن پان مانٛڈان۔ یِمن جاین کلمہٕ گو چھُ پنُن پان تباہ تہٕ برباد کران۔ رنگ رنگ چھِ أمِس داغ لگان۔ اور أمِس لٔگۍ تہِ داغ، أمِس چھُنہٕ فِکرِ تران، أمۍ ما سمجھ، أمِس ما آو سمجھ، یِیَس تہِ کتہِ، سمجھِ تہِ کتہِ، فِکرِ تہِ کتہِ ترٮ۪س۔ ہو سکتا اگر وۄنۍ یہِ دروازٕ یَلہٕ گوٚوُے، چانسٕے چھی۔ مگر میانیو بزرگو، میانیو ٹاٹھیو جوانو، وۄنۍ ییٚلہِ یہِ امہِ جایہِ واپس آو، أمِس چھِ یہِ پتہ، اتھ جایہِ بیوٗٹھُس بہٕ ؤریَس، اوٚتھن اوسُس بہٕ گژھان ہر دۄہ، مےٚ کُن چھُوا؟ مگر پتہٕ ییٚلہِ پانس کُنُے نظر ترٛایَکھ، ہر دۄہ گوس بہٕ اوٚتھن، مگر مےٚ کۭتیاہ داغ آسن لٔگۍمٕتۍ، مےٚ کۭژاہ خرٲبی آسہِ گٔمٕژ، مےٚ کوٗتاہ آسہِ دود بڑیومُت اتھ جایہِ۔ مگر مےٚ اوس نہٕ الاوُڈٕے بہٕ بیٚہمہٕ اتھ جایہِ۔ أتھی چھُے ژےٚ رب العالمین فرماوان، ژٕ یہِ امے جایہِ واپس۔ یِہے جاے کر ژٕ ترک میانہِ کرٛٮ۪ن منٛز، یِہے جاے کر ژٕ ترک میانہِ وقتٕکۍ جوانا، یِہے جاے کر ژٕ ترک میانہِ حٲج صٲبا۔ ژٕ چھُکھ میانہِ کلُک تاج واللہ۔ یِہے جاے کر ژٕ ترک میانہِ کوٗری، رفیق تہٕ شفیق کوٗری۔ ییٚلہِ ژٕ پننِس بچپنس کُنُے نظر دِیَکھ، ژےٚ کۭتیاہ داغ آسنے لٔگۍمٕتۍ۔ مگر ژٕ یہِ امہِ جایہِ واپس، یہِ چھُ مانُن۔ مگر ژےٚ چھُے ماننہٕ خٲطرٕ تیار گژھُن۔ مگر ییٚلہِ ژٕ ییٖتۍ ہٮ۪تھ یِکھ واپس، یہِ چھا مُمکِن یُس تتھ کھۄڈس منٛز ووٚتھ، ییٚتھن آب آسہِ، تلہٕ آسٮ۪س رب؟ تلہٕ آسہِ رب۔ وَن وۄنۍ یہِ ژاو، یہِ درٛاو یور، یہِ ووٚتھ تتھ رٮ۪لہِ منٛز، یہِ ووٚتھ تتھ چمنس منٛز، مگر أمِس چھِ صاف پلو لٲگِتھ۔ ییٚلہِ یہِ تتھ منٛز ووٚتھ، دِیِو مےٚ جواب، أمِس لارِ نا پلون تہِ؟ سٲری ؤنِو بڑِ، أمِس گژھن نا پلو تہِ دٲگی؟ أمِس لارِ نا پننِس وجوٗدس تہِ؟ لارِ سا حض؟ ؤنِو سٲری بڑِ پہم، لارِ سا؟ مگر میانیو بزرگو، میانیو ٹاٹھیو جوانو، یہِ چھو زِندٕ مثال۔ اگر وۄنۍ أمِسٕے دپو، ولہٕ وۄنۍ یہِ واپس، مگر ژٕ یہِ سیوٚدُے پنُن گرٕ۔ دپان، ییٚلہِ وۄنۍ بہٕ گرٕ یِمہٕ، مگر گۄڈٕ چھُ یہِ کۄلہِ پٮ۪ٹھ گژھان، گۄڈٕ چھُ یہِ نلکس تل آب چھاکان، یہِ چھُ آبہٕ سۭتۍ چھلان۔ ؤنِو، أمِس چھا یِم داغ تُلٕنۍ کِنہٕ نہٕ؟ أمِس چھا یِم پلو بدلاوٕنۍ کِنہٕ نہٕ؟ أمِس چھا پننِس پانس آب تراوُن کِنہٕ نہٕ؟ دپ، آبٕے چھُ سُہ چیٖز یُس أمۍ سٕنٛدٮ۪ن ربہِ داغن تہِ وٕنکیٚنس ختم کرِ۔ آبٕے چھُ سُہ یُس أہنٛدِس وجوٗدس صاف کرِ۔ اللہ اکبر۔ کتھ روٗزِن موٗجوٗد، اللہ تعالیٰ تھٲینو سلامت واللہ۔ رب تھٲینو بحفاظت، عیالس سان کٔرنو یٲری پروردگار عالمین۔ ون وۄنۍ میانہِ کنۍ چھُے باللہ، ییٚتہِ وۄنۍ پروردگار عالمین چھُ مومننٕے خطاب کران، مگر ونان تہِ کیٛاہ چھُ واللہ؟ یا ایھا الذین آمنوا۔ مومنٕے گژھن نا ریڈی گژھٕنۍ، مومنٕے گژھن نا تیار گژھٕنۍ، مومننٕے گژھِ نا حٮ۪س یُن، مومننٕے چھُ نا رجوع کرُن، مومننٕے چھُ نا باز یُن، مومننٕے چھُ نا واپس یُن۔ أتھۍ باز یِنس منٛزٕے کیٛاہ چھِ یِمن کامیٲبی؟ دپ وۄنۍ کوتاہ آسہِ یِمن لٲرِتھ، یِہنٛزن أچھن کیٛاہ آسہِ لٲرِتھ، یِہنٛدٮ۪ن اتھن کیٛاہ آسہِ لٲرِتھ، یِہنٛدِس دِلس کوتاہ آسہِ لٲرِتھ۔ اللہ اکبر۔ یِم چھِ ہر دۄہ اوٚتتھن گٔمٕتۍ، أمِس چھِ گٔمٕتۍ اوٚتتھن 10 ؤری گژھان، أمِس چھِ اوٚتتھن گٔمٕتۍ 15 ؤری گژھان۔ یہِ گوٚو لۄکچار پانہٕ پٮ۪ٹھَے اوٚتتھن۔ کیٛاہ پتہ أمِس کٕم کٕم داغ لٔگۍ، مگر مبارک، مگر مبارک، مگر مبارک، مگر مبارک، مبارک تِمن یِمن ذہن گوٚو بیدار، مبارک تِمن یِمن احساس گوٚو، مبارک تِمن یِمن ندامت گٔے، مبارک تِمن، یِم آیہِ واپس۔ مےٚ دوٚپ، اما ییٚلہِ وۄنۍ یِم واپس آیہِ، یُن کوٚت چھُکھ واپس؟ وۄنۍ کیٛاہ کیٛاہ چھُ یِمن وٕنکیٚنس؟ یہِ یِمن گنٛدٕ گوٚمُت، یِمن چھِ أچھ تہِ ناپاک گٔمٕژ، یِمن چھُ دِل تہِ ناپاک گوٚمُت، یِمن چھِ کھۄر تہِ ناپاک گٔمٕتۍ، یِمن چھُ سورُے وجوٗد ناپاک گوٚمُت۔ یہِ چھا مُمکِن یہِ مل وۄتھِ؟ یہِ چھا مُمکِن یہِ مل وۄتھِ؟ میٲنۍ کرٛیٚہن ماز مے کُن، یہِ چھا مُمکِن یہِ مل وۄتھِ؟ میانیو بُزرگو، ضروٗر وۄتھِ، ضروٗر وۄتھِ واللہ۔ مگر ییٚلہِ اُمت سمجھدار بنہِ، ضروٗر وۄتھِ یہِ مل۔ سیٲہی وۄتھِ واللہ۔ میٲنۍ جوان تھٲیِن یِکُن خیال واللہ۔ یہِ وۄتھِ یہِ مل ضروٗری۔ صفٲیی گژھِ واللہ، داغ ژلن واللہ، مگر یُن کوٚت چھُس؟ أمۍ سٕنٛدِ خٲطرٕ چھُنہ اکھ دروازٕ یَلہٕ۔ یہِ دروازٕ چھُ یَلَے۔ أمِس ییٚمہِ ساتہٕ وۄنۍ خۄش گژھِ، أمِس ترِ پانے فِکرِ، مےٚ کیٛاہ کیٛاہ اتُر گوٚو، مےٚ کُم کُم غلطی گٔے، مےٚ کُم کُم گۄناہ گٔے۔ وۄنۍ یِیِو باز۔ ٲخری کتھ بس۔ مےٚ کُن چھُوا؟ تُہۍ یِیِو باز۔ یُتھُے وۄنۍ باز یِکھ، مےٚ دوٚپ، اما اَژُن چھُنہ أمِس اَپٲری۔ أمِس ہے اَژُن چھُ اَپٲری۔ اَژِ کوٚت؟ أمِس چھُ دروازٕ یَلہٕ، یَتھ دروازَس ناوٕے چھُ باب التوبہ۔ ہُشار چھِوا؟ یَتھ دروازَس ناوٕے چھُ باب التوبہ۔ کیٛاہ؟ زٕ وندے یِم زٕ یِکُن چھِو، تِمن چھُ مُبارک۔ اتھ دروازس چھُ ناوٕے باب التوبہ۔ سمجھٲوتوکھ پنٕنۍ اولاد، امہِ دروازٕ أژِو ضروٗر۔ والدینن ہٕنٛدۍ اولاد تہِ گژھن امہِ دروازٕ اندر اژٕنۍ۔ کلہ کما گژھِ سٲرسٕے گۄنہس۔ ییٚلہِ اندر اژکھ، مےٚ دوٚپ، اما ییٚلہِ وۄنۍ اندر اژو، مگر وۄنۍ ییٚلہِ ژاکھ، پتہٕ گژھی ژےٚ ذہنہٕ منٛز سۄ جاے نیرٕنۍ، یُتھ نہٕ دُبارٕ بیٚیہِ ذہنس منٛز یی، بہٕ کتھ جایہِ اوسُس آسان۔ یُتھ نہٕ دُبارٕ بیٚیہِ خیالس منٛز یی، بہٕ گژھٕ ہا دُبارٕ بیٚیہِ تتھ جایہِ۔ بہٕ گژھٕ دُبارٕ بیٚیہِ تتھ جایہِ۔ یُتھ نہٕ دُبارٕ زانٛہہ خیال یی میانہِ حسابا، یُتھ نہٕ دُبارٕ زانٛہہ خیال یی میانہِ جوانا، یُتھ نہٕ زانٛہہ دُبارٕ خیال یی کلمہٕ گووا، یُتھ نہٕ زانٛہہ دُبارٕ خیال یی کیازِ ریش تہِ گوٚوُے سفید۔ کتھ سمجھ واللہ، وٕنکیٚس چھُے سۄنہری موقعہٕ۔ سۄنہری موقعہٕ چھُے خۄداے سٕنٛز دٔری، سۄنہری موقعہٕ چھُے گرٛاے نیری۔ مگر اگر نہٕ وۄنۍ ژاکھ، تیٚلہِ زٲنۍ زِ پنُن پان بدنصیٖبو منٛز۔ تیٚلہِ کٔرۍ زِ پنُن پان تصور، مےٚ کیٛاہ کیٛاہ داغ لٔگۍ، مےٚ کۭژاہ لٔگۍ داغ، مےٚ کوتاہ مل لاریو، بہٕ چھُس نہٕ تمہِ جایہِ ہمن، بہٕ چھُس نہٕ تمہِ جایہِ باز یِوان، بہٕ چھُس نہٕ تمہِ جایہِ واپس۔ سمجھ؟ مگر یُن چھُے امہِ آیہِ، چٲنِس دِلس منٛز تہِ گژھِ نہٕ وۄنۍ دُبارٕ سُہ خیال وۄپدُن بیٚیہِ کینٛہہ۔ اما بہٕ کوٚت اوسُس گژھان؟ ہُشار چھِوا؟ اما بہٕ کتھ جایہِ اوسُس بیٚہوان؟ مگر آز آم کُس تامتھ در دِلا بٔنِتھ، تٔمۍ دوٚپُم، تِمن جاین نہٕ ٲسۍ زِ گژھان کینٛہہ۔ تٔمۍ ووٚنُم، رحمتٕکۍ نبی صٲبن کیٛاہ فرموو صلی اللہ علیہ وسلمو؟ فرمووُکھ، رٕژ ہجرت چھو یِہوٚے، یُس گۄناہ وِزِ ژلہِ، یُس گۄناہ وِزِ گۄناہ ترک کرِ، یہِ جایہِ ایوایڈ کرِ۔ مگر بہتریٖن جاے کۄس چھے؟ جایو منٛز چھے رٕژ جاے، ولا سۄ چھے مسجد پاک۔ جایو منٛز چھے رٕژ جاے، سُہ چھُے خانہ خدا۔ وَن میانہِ بُزرگا، وۄنۍ ییٖتِس کالس خانہ خدایس منٛز بیٚہکھ، پوٚز وَن واللہ چھُے چون وجوٗدُک اکھ اکھ اعضا بچو ہر کُنہِ گۄناہ نِش، چون وجوٗد روٗد پاک تہٕ صاف ہر کُنہِ غلطی نِش۔ واللہ یہِ چھُے بٔڑ عظمت خانہ خدایس، چٲنۍ زٮ۪و تہِ روٗز پاک توٚتامتھ، چٲنۍ نظر تہِ روٗز پاک توٚتامتھ، چٲنۍ اتھ تہِ روٗدۍ پاک پاک توٚتامتھ، چٲنۍ پاے تہِ روٗدۍ پاک توٚتامتھ۔ اوے گژھ قربان رحمت کِس نبیَس۔ دوٚپُن، یِمو یِمو پنٕنۍ کھۄر تُلۍ، مگر تُلِکھ خانہ خۄدایس کُن۔ یِمو پاے تُلۍ تہٕ مگر خانہ خۄدایس کُن تُلِکھ، کیازِ خانہ خۄدا چھُ یتھ دُنیاہس اندر جایو منٛز بہتریٖن جاے۔ واللہ، ییٚلہِ اُکُن تُلکھ پنٕنۍ پاے، یُتھُے پاے تُلکھٕے یوت، یُتھُے پاے تُلکھٕے یوت، یُتھُے کھۄر تُلکھٕے یوت، میانہِ جوانا، یہِ تھاوے ؤنِتھ واللہ، یُتھُے کھۄر تُلکھٕے یوت، میانہِ بایا، یُتھُے پاے تُلکھ، اکھ پاے تُلُتھ، مگر نیت چھتھ کٔرمٕژ، بہٕ گژھٕ خانہ خۄدایس کُن، رحمت کِس نبیَس گژھٕ قربان۔ واللہ، پنُن عیال دِس رتہٕ چھیٚپہِ تتھ کلامس۔ اللہ اکبر۔ مےٚ دوٚپمس، ٹاٹھۍ نبیا، یُتھُے پاے تُل، مگر نیت کٔرٕم، بہٕ حض گژھٕ خانہ خۄدایس کُن۔ دوٚپُن، اکھ پاے تُلُتھ تہٕ یپٲرۍ چھُے نہناونہٕ یِوان۔ اتہِ اوسُے کینٛہہ تامتھ لٲرِتھ، مگر برکت گٔیی از واللہ، نجات میلیووُے۔ یُتھُے یہِ پاے تُلتُے یوت، یپٲرۍ چھے أڑ أڑ رژھا یِوان مِٹاونہٕ، یپٲرۍ چھے أڑ أڑ رژھا یِوان مِٹاونہٕ، أڑ أڑ رژھا یِوان مِٹاونہٕ۔ اللہ اکبر۔ وَن میانہِ گنشی باللہ، یہِ چھُ خانہ خۄدایس کُنُے پنٕنۍ پاے تُلان۔ اور ییٚلہِ وۄنۍ یتھ کُن نظر ترٛایکھ، خانہ خۄدایس کُن چھُکھ پکان، قدم چھُکھ تُلان، ہے صفا، میانہِ جوانا، اُکُن چھُکھ قدم تُلان، دپان یُتھُے یپٲرۍ چھِ یِوان رژھ رژھ مِٹاونہٕ، مگر یپٲرۍ چھِ یِوان لیکھنہٕ۔ یپٲرۍ چھُ یِوان لیکھنہٕ، یہِ ہسا چھُم خانہ خۄدایس کُن پکان۔ وَن میانہِ کنچی باللہ، ییٚمِس یپٲرۍ یی نیکی لیکھنہٕ، یپٲرۍ یی گۄناہ مِٹاونہٕ۔ وَن وۄنۍ چھا تیُتھ تہِ گرا کانٛہہ، یتھ گرس کُن قدم ترٛاوو تہٕ گۄناہ یِن مِٹاونہٕ، یتھ گرس کُن قدم ترٛاوو تہٕ نیکی یِن لیکھنہٕ؟ واللہ پوٚز وَن میانہِ کنچی باللہ۔ وَن سا ہے صٲبا، ییٚلہِ وۄنۍ اوٚت ووتُکھ، ییٚلہِ وۄنۍ اوٚت ووتُکھ، ٲخری کتھ، ییٚلہِ وۄنۍ اوٚت ووتُکھ، مِٹاونہٕ چھُ یِوان، لیکھنہٕ چھُ یِوان۔ اور گٔے کوٚت تِم اُمتٕکۍ جوان؟ یُتھ نہٕ مُشکِل گژھِ واللہ۔ از پَر شُکُر، از چھُ اَسہِ کانٛہہ دردِل بٔنِتھ یِوان۔ از چھُ دردِل بٔنِتھ کانٛہہ نتہٕ کانٛہہ یِوان، مگر ییٚلہِ یِم دردِل تہِ مزارس اژن، پتہٕ کُس یی وۄنۍ؟ پتہٕ کُس یی وۄنۍ؟ پتہٕ کُس یی وۄنۍ؟ پتہٕ کُس یی وۄنۍ؟ اوے أسۍ ہر نمازِ پتہٕ یِمن دعا کران۔ اور کر خیال وۄنۍ، وۄنۍ ییٚلہِ ژٕ آکھ، مےٚ دوٚپ، اما گژھیا کینٛہہ وۄنۍ اَتہِ مسلہٕ حل؟ بہٕ تہِ ژاس وۄنۍ اور۔ مگر دوٚپُن، ییٚلہِ وۄنۍ اَتھ دروازس اَژکھ، ییٚلہِ اَتھ دروازس اَژکھ، ژومُت ما چھُکھ وُنہِ؟ ییٚلہِ اَتھ دروازس اَژکھ، اَژنُک طریٖقہٕ ہووُے رحمتٕکۍ نبیَن۔ اَژنُک طریٖقہٕ کٔمۍ ہووُے رحمتٕکۍ نبیَن؟ کِتھ پٲٹھۍ اَژکھ؟ سبحان اللہ۔ یہِ کُن وٕچھِو سٲری۔ فرمووُکھ، تِتھ پٲٹھۍ اَژِ زِ اَژُن کِتھ پٲٹھۍ چھُے؟ الندم التوبہ۔ بھائی صٲبو، الندم التوبہ۔ أتھۍ ندامتس منٛزٕے چھُ سورُے۔ أتھۍ ندامتس منٛزٕے چھُ سورُے۔ یہِ ژٕ ژھانڈان اوسُکھ، تہِ چھُے أتھۍ منٛز سورُے۔ ناز نخرٕ دِن نٮ۪برٕ کنی۔ فخرُک لباس کڑ نٮ۪برٕ کنی نٮ۪بر۔ تکبر دِن نٮ۪برٕ کنی۔ یہِ کُن چھُو نہٕ کینٛہہ۔ مےٚ کُن چھُوا؟ تکبر دِن نٮ۪برٕ کنی۔ فخر دِن نٮ۪برٕ کنی۔ ناز نخرٕ دٔدۍ نٮ۪برٕ کنی، اتہِ نا چھُے تتھ باو۔ ییٚلہِ وۄنۍ اندر اژکھ میانہِ جوانا، ییٚلہِ اندر اژکھ میانہِ بزرگا، ییٚلہِ اندر اژکھ وقتہٕ کہِ حٲکما، ییٚلہِ اندر اژکھ وقتہٕ کہِ آفیسرا، ییٚلہِ اندر اژکھ وقتہٕ کہِ بادشاہ، اور کِتھ پٲٹھۍ اژکھ؟ دٔپۍ زِ، آز چھُم گۄڈنِکہِ لٹہِ دروازٕ مٕژراوُن۔ آز چھُم گۄڈنِکہِ لٹہِ دروازٕ مٕژراوُن، مگر اژکھ کِتھ پٲٹھۍ؟ ندامتُک لباس ترٲوزِ نٲلۍ۔ ندامت گژھی گژھٕنۍ حٲصِل، خبر تگہِ ما اندر اژُن کِنہٕ نہٕ۔ کیٛاہ پتہ ییٚلہِ وۄنۍ اندر اژِ، اتہِ تگہِ ما ونُن کِنہٕ نہٕ۔ مگر اندر أژۍ۔ یی ؤنۍزٮ۪س مُجرِم آو۔ یہن ؤنۍزٮ۪س مُجرِمن ترٛوو دروازٕ یلہٕ۔ مُجرِم ژاو اندر۔ مُجرِمس گوٚژھ وۄنۍ جُرُم گژھُن معاف، کیازِ دگ ہٮ۪کھ نہٕ للنٲیِتھ کینٛہہ۔ مُجرِمس گوٚژھ وۄنۍ جُرُم گژھُن معاف، کیازِ سُہ نار ہٮ۪کہِ نہٕ برداشت کٔرِتھ کینٛہہ۔ مُجرِمس گوٚژھ وۄنۍ یہِ جُرُم گژھُن معاف۔ مےٚ کُن چھِوا سٲری؟ مُجرِمس گوٚژھ یہِ جُرُم گژھُن معاف۔ اللہ اکبر۔ وۄنۍ گٔژھٕم نہٕ گژھٕنۍ تتہِ تس چوٹھس رسوٲیی کینٛہہ۔ فرماوان، یُتھُے ژٕ اندر ژاکھٕے یوت، یُتھُے ژٕ اندر ژاکھٕے یوت، مگر ژاکھ ندامت سان۔ اندر ژاکھ مگر کلہٕ لیٚمرٲیِتھ ژاکھ۔ اندر ژاکھ مگر عٲجزی سان ژاکھ۔ اندر ژاکھ مگر انکسٲری سان ژاکھ۔ اندر ژاکھ مگر حالتٕے بدلیے۔ اندر ژاکھ مگر تھر چھے سٲرسٕے وجوٗدس۔ اندر ژاکھ۔ سبحان اللہ۔ اندر ژاکھ۔ یہِ کتھ سمجھو، اندر ژاکھ۔ یہِ گژھِ نا تگُن اژُن اندر۔ یہِ ما چھُ عام دروازہ؟ ہاں؟ مگر ییٚلہِ وۄنۍ اندر اژکھ، اتہِ کر اقرار، گۄناہ گار چھُس۔ اتہِ کر اقرار، خطا زد چھُس۔ اتہِ کر اقرار، نافرمان چھُس۔ یُتھُے وۄنۍ اندر ژاکھ، پوٚز وَن، منٛگان کٔمِس چھُکھ؟ ہاے میانیو بُزرگو، میانیو ٹاٹھیو جوانو، وۄنۍ ییٚلہِ ژےٚ اکھ قطرہ ووٚتھُے، اکوے قطرٕ ووٚتھُے، اتھ أکِس قطرس تہِ چھُ واریاہ مۄل۔ اتھ أکِس قطرس تہِ چھُ واریاہ مۄل۔ ؤری وادن ہُنٛد چھُے جُرُم، ؤری وادن ہٕنٛدۍ چھِ داغ، ؤری وادن ہٕنٛدۍ چھِ گۄناہ، مگر یُتھُے وۄنۍ اتہِ اکھ پھیُرا ووٚتھُے، اورٕ کیٛاہ چھُ یِوان وننہٕ؟ وۄنۍ لٔگی ہِکۍ تہِ ودان ودان، رۄبا مےٚ کر معاف، رۄبا مےٚ کر معاف۔ اورٕ یِوان وننہٕ، اللہ اکبر، اورٕ یِوان وننہٕ، دپان، عسیٰ ربکم ان یکفر عنکم سیئاتکم۔ قریب چھُ وقت، قریب چھُ وقت، دروازس۔